اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس وۄستاد غلام نبی میٖر، گورنمنٹ SSA primary school چھپرن۔ آز پرناو بہٕ ترٛیٚیِمہِ جمٲژ باپتھ کٲشِر کِتاب۔ ٹاٹھیو بچو، یُس سون أزیُک سبق چھُ، سُہ چھُ ماحول تھاوو صاف۔ تہٕ صفہٕ نمبر چھُ گوٚبرو یہِ 41۔ کیٛاہ چھُ؟ 41۔ اَتھ پٮ۪ٹھ کِنۍ کینٛہہ یِم حرف چھِ، یِم چھِ ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک، ہۄژان۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ ماحول گوٚو اوٚنٛد پوٚک۔ سٲنِس أنٛدۍ پٔکِس منٛز چھِ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈنجہِ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ ہوا تہٕ آب چھُ ناصاف گژھان۔ زٔمیٖنَس چھُنہٕ فصل وۄوان۔ گرمی چھِ ہُران۔ ماحولَس چھِ واریاہ دُشمَن، مثلاً کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ۔ اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ پالیٖتھیٖن تہٕ پلاسٹِکٕکۍ چیٖز، یِم چیٖز چھِنہٕ گلان تہٕ ہۄژان، یِم چھِنہٕ زٔمیٖنَس منٛز فصلہٕ بَونہٕ دِوان، یِمَن ہُنٛد دُہ چھُ خطرناک۔ کُلۍ ژَٹَن وٲلۍ ماحول کیُتھ تھاوو صاف؟ کارخانن تہٕ گاڑٮ۪ن ہُنٛد دُہ کرو کم۔ چھا سا گوٚبریو؟ آز پَرو أسۍ یوٚتامَتھ۔ وٕچھ گوٚبرو، ماحول تھاوو صاف، یعنی کہِ ماحول ہسا تھاوو گوٚبرو صاف، پَنُن اوٚنٛد پوٚک تھاوون صاف۔ ژھٮ۪ٹھ۔ ژھٮ۪ٹھ گوٚو گوٚبرو، یہِ کینٛہہ اِنسان کھٮ۪وان چھُ، پَتہٕ چھِ کینٛہہ ژھٮ۪ٹھ وٮ۪ٹھ روزان پَتہٕ سُہ۔ ژھۄٹھ۔ ژھۄٹھ گوٚو یہِ گَرو منٛز تمام کینٛہہ ژھۄٹھ وۄٹھ نیران چھُ، سُہ اوٚنٛد پوٚک گوٚو اورٕ یورٕ، أنٛدرٕ گِرد۔ ہۄژان گوٚو یُس گوٚبرو بالکل خراب چھُ گژھان، سڑان چھُ۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ دَپان صحت مند روزنہٕ خٲطرٕ ہسا چھِ اَسہِ صاف ماحولٕچ زبردست ضروٗرت۔ کیٛازِ یہِ ہسا گژھِ صاف ماحول گژھِ آسُن ضروٗری۔ ماحول گوٚو اوٚنٛد پوٚک۔ ماحول کَتھ چھِ وَنان گوٚبرو؟ أنٛدۍ پوٚکُس۔ سٲنِس أنٛدۍ پٔکِس منٛز چھِ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ سٲنِس یَتھ أنٛدۍ پٔکِس منٛز کیٛاہ چھُ یِوان گوٚبرو؟ آب چھُ یِوان، ہوا چھُ یِوان، موسم چھُ یِوان، کُلۍ کٔٹۍ یِوان چھِ۔ ماحول ڈنجہِ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ دَپان ییٚلہِ نہٕ ماحول أسۍ تھاوو ڈنجہِ کینٛہہ، تَمہِ سۭتۍ چھِ گژھان واریاہ مسلہٕ پٲدٕ۔ ہوا تہٕ آب چھُ ناصاف گژھان۔ ہوا تہٕ آب کیٛاہ چھُ گوٚبرو گژھان؟ ناصاف۔ زٔمیٖنَس چھِنہٕ فصل وۄپدان۔ زٔمیٖنَس منٛز چھِنہٕ فصلٕے یِوان وَونہٕ کینٛہہ۔ گرمی چھِ ہُران، گرمی چھِ واریاہ ہُران۔ ماحولَس چھِ واریاہ دُشمَن۔ سٲنِس یَتھ ماحولَس چھِ گوٚبرو واریاہ دُشمَن۔ مِثال پٲٹھۍ کُس کُس چھُ؟ مثلاً کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ۔ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد یُس دُہ چھُ گوٚبرو سون ماحول گنٛدٕ کران۔ اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ کیٛاہ چھُ گوٚبرو اَمہِ سۭتۍ گژھان؟ یِم کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ سۭتۍ چھُ ہوا گژھان آلوٗدٕ۔ آلوٗدٕ گوٚو گوٚبرو گنٛدٕ گژھُن۔ پالیٖتھیٖن تہٕ پلاسٹِک چیٖز، یِم چیٖز چھِنہٕ گلان تہٕ ہۄژان۔ دَپان پالیٖتھیٖن تہٕ بیٚیہِ پلاسٹِک چیٖز یِم چھِ گوٚبرو، یِم چھِنہٕ زٔمیٖنَس منٛز گلان کینٛہہ۔ یِم چیٖز چھِ نہ ہۄژان تہٕ نہ چھِ گلان۔ یِم چھِنہٕ سٲنِس زٔمیٖنَس منٛز فصلہٕ بَونہٕ دِوان۔ یِمو چیٖزو سۭتۍ چھِنہٕ گوٚبرو سٲنِس زٔمیٖنَس منٛز فصل تہِ سَپدان کینٛہہ۔ کیٛاہ سۭتۍ؟ یِمو پلاسٹِکو سۭتۍ، یِمو لِفافو، مومجامو سۭتۍ۔ یِمَن ہُنٛد دُہ چھُ خطرناک۔ گوٚبرو اگر یِم زالو، یِہُنٛد دُہ تہِ چھُ خطرناک۔ کُلۍ ژَٹَن وٲلۍ، دَپان کُلۍ ژَٹنہٕ سۭتۍ ماحول کِتھ تھاوو صاف؟ کِتھ پٲٹھۍ تھاوون أسۍ پَنُن یہِ ماحول صاف؟ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ کَرو کَم۔ دَپان أسۍ ہسا گژھو کَرٕنۍ کوٗشِش گاڑٮ۪ن تہٕ بیٚیہِ کارخانَن دُہ کَم کَرنٕچ۔ چھا سا گوٚبریو؟ چلو گوٚبریو، آز پَرو أسۍ یُتُے۔ صُبحَس پَرو ییٚمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ۔ خۄدا صٲب کٔرِنو پَنٕنۍ حِفاظت۔ خۄدا حافظ۔